اسلام علیکم برادر بہٕ حظ چھُس تمام کٔشیٖر ہِنٛدٮ۪ن لوٗکَن کَران یہِ ہسا یہِ أپیٖل مہربٲنی کٔرِتھ متہٕ ٲسۍ تُہۍ یِمن کانٛگرٮ۪ن منٛز تھاوان ٹھوٗل کِہیٖنۍ پَتہٕ پیٚیو نوٗل پَتہٕ چھُو پھٹان بِسترَن منٛز پھیٚرنَن منٛز پَتہٕ چھُو کَران یہِ ہسا یہِ ڈیمیج زَن چھِ پھٹان آیٹَم بَم کَلام مَلَس پَتھ مہربٲنی کٔرِتھ یہِ ٹھوٗل مہ تھٲیِو تُہۍ یہِ ہسا یہِ تھاوان پَنٕنۍ رَٹہِ یہِ چھِ دِوان وٕچھان وُلٹا یار وَنان گژھان مےٚ سۭتۍ لَو گژھ لاوُس سۭتۍ یہِ چھا پٮ۪ٹھ ہیٖرو نِش برادر سلام علیکُم وعلیکُم سلام تُہۍ ؤنۍ تو مےٚ تُہۍ کیاہ کران أسۍ کیاہ کران بَتہٕ دِوان چھِ أمِس پانہٕ دِوان أمِس لیڈیٖز یَتھ تیٚلہِ کیازِ ووٚنُس اچھا مےٚ ؤنۍ تو اکھ یہِ کَتہِ أنۍ مٔلۍ کَتہِ مےٚ دوٚپ ژوٗرِ ما أنۍ اچھا کَمپٔنی پٮ۪ٹھ کٔڑوٕ نا نوٚوُے کیٚنٛہہ سیکنٛڈ ہینڈ أنۍ مُدا پرانہِ آیہِ بوزنا تہٕ شاعری اکھ برونٛٹھ اوسُکھ ژٕ زَبردست شاعری کران آ برونٛہہ اوسُس بہٕ کران تیٚلہِ بوزنا تہٕ شاعری اکھ مےٚ دِل گژھِ ہے شاد بوزکھا بوزنا تیٚلہِ اوس محفِل نے ٹھُکرایا ہمے واہ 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 اس محفل نے ٹھکرایا ہمیں واہ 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 یہ گاوا سے یہ موچے جائے گپنا گاس ہے بہشن لوگ تو مےٚ نہ لویُک نہٕ مے لوے تِمن ژے لوے بسہِ منٛز گٔے راتھ فلم یار اچھا بہٕ کھوٚتُس گٲڑۍ نِش بسہِ مےٚ اوس گژھُن شہر اچھا یارا بہٕ پوٚکُس بس پٮ۪ٹھ برونٛہہ ہنا تہٕ اورا کُس تام بیٚیہِ چھُ وَنان دوٚپُن وَلہٕ حظ یَپٲرۍ برادر برابر یار بہٕ چھُس أمِس وٕچھان یہِ درٛاو بیٚیہِ اوٚکنُے آو بیٚیہِ اورٕ واپَس دوٚپُن وَلہٕ حظ یَپٲرۍ برادر بہٕ چھُس أمِس بیٚیہِ وٕچھان دوٚپُن وَلہٕ حظ دِ حظ مےٚ ترٛوو أمِس تھپٲرۍ مےٚ دوٚپ ژےٚ چھِ یہِ مغز گٔمٕتۍ خراب بہٕ زَن دِمَے نہٕ یارا دوٚپُن بہٕ چھُس کٔلیٖنَر شاعری گرم شاعری راتھ چھِ مےٚ لیٚچھمٕژ شاعری اکھ أکِس بَجہِ تانۍ رٲژ سٕنٛز شاعری وَندٕ آو سردی ؤژھ تٔپِو کانٛگٕر تہٕ لٲگِو پھیٚرن واہ واہ وَندٕ آو تۭر ؤژھ تٔپِو کانٛگٕر تہٕ لٲگِو پھیٚرن واہ واہ اَتھ تاپَس حظ کٔرٕن کٔڑِو پھیٚرن تہٕ گوٚو گرم مُزمِلا یہِ کیاہ لیٖکھِتھ یہِ کیاہ گوٚو گُلکان گُن ٹیٖن الطاف دیوار